جدیدی پَلو لٲگۍ، ییٚلہِ أمۍ سُہ ٹلہٕ لٲگِتھ درٛاے بازرَس زیٖنت بٔنِتھ۔ السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ میانہِ چینلہِ منٛز بیٚیہِ اَکہِ پھِرِ۔ آز کرو أسۍ أکِس یِتھِس ویڈیوَس متعلق کتھ، یُس زِ کٔشیٖرِ ہٕنٛدِ خٲطرٕ اکھ شرمناک ویڈیو چھُ۔ أسۍ ہاوو تۄہہِ برونٛٹھ کنہِ یہِ ویڈیو، مگر امہِ برونٛہہ ونو أسۍ کینٛہہ کتھ۔ امہِ ویڈیوُک ذمہٕ دار چھا یہِ بچہِ کِنہٕ امہِ ویڈیوُک ذمہٕ دار چھُ یہِ سُہ شخص ییٚمۍ یہِ ویڈیو بنوو أمِس بچس اور اپلوڈ کوٚرُن سوشل میڈیاہس پٮ۪ٹھ؟ کٔشیٖرِ منٛز چھِ أسۍ وٕنہِ پننِس دیٖنس مذاقٕے سمجھان، اسہِ چھُ پنُن دیٖن مذاق بنوومُت اور شُرۍ لٲگۍ اسہِ اتھ ٹریکس پٮ۪ٹھ ترٛاوٕنۍ۔ تُہۍ دِیِو یتھ ویڈیو کلپہِ کُن نظر۔ اگر میون ویڈیو پسند آو، چینل کٔرِو سبسکرائب۔ باقٕے اللہ حافظ۔ جدیدی پَلو لٲگۍ، ییٚلہِ أمۍ سُہ ٹلہٕ لٲگِتھ درٛاے بازرَس زیٖنت بٔنِتھ، ییٚلہِ ٹایٹ پَلو لٲگِتھ درٛاے بازرَس زیٖنت بٔنِتھ، ییٚلہِ دۄہَس منٛز ژور پانٛژھ پھِمٕڑٕ مۄکلاے میانہِ بیٚنہِ، یِمَن بہٕ رازما ہٮ۪مہٕ بَناے میانہِ بیٚنہِ۔ پَتہٕ درٛاے مارکیٹَس منٛز میانیو جوانو، میانیو عزیٖزو، میانیو ماجو تہٕ بیٚنیو، یہِ نہ چھو تعلیٖم فاطمۃ الزہرا۔